یہِ اوس نہٕ ہٮ۪کان وۄنۍ اَتہِ تھوٚد ووٚد باقٕے چیٖز ؤتھِتھ۔ یِمو ییٚلہِ اوٚت واپس واتنو پنُن وجوٗدِ مُبارک، یہِ ونان امام عالی مقام، دپان چھُکھ، بہٕ گژھٕ وۄنۍ پانے۔ اتھ دپان امام زین العابدین ووٚتھ تھوٚد، دوٚپُن، بابا، ابھی تو آپ کا دوسرا بیٹا زندہ ہے، بہٕ حض گژھٕ پانے۔ مگر امام عالی مقامن کوٚر انکار أمِس، دوٚپُن، ژٕ چھُکھ اکھ بٮ۪مار، بیٚیہِ چھُنہٕ ییٚتہِ یِمن کورٮ۪ن ڈکھِ کٕہٕنۍ یا حفاظتس کٕہٕنۍ، یِمن کُس واتنایہِ واپس؟ امہِ حالہٕ میانیو جوانو مدینہ۔ توے موٗجوٗب چھُ امام عالی مقام ونان، دپان، 9 محرم ییٚلہِ آو، امہِ برونٛہٕے چھُ ونان زینب رضی اللہ عنہا، امام حسینس گٔے بیٚنہِ، مگر یپٲرۍ واتہِ أمِس علی اصغرس رشتس منٛز پۄپھ۔ یہِ دپان، مےٚ ووٚنمس، یہِ حض چھُ بچہِ ودُن ہٮ۪وان زیادٕ، بہٕ دیناوہس دۄد، مگر چانہِ خاندارنہِ چھُ تھنن دۄد مۄکلیومُت۔ اے امام عالی مقام، ولہٕ حض کرکھ نا مہربٲنی، أسۍ گژھو یِمن منٛگو ییٚمِس خٲطرٕ تریش۔ امام عالی مقامن تُل لۄکُٹ بچہِ، میانیو جوانو، وُنی ووٚنمو، کٔمِس آسہِ تۄہہِ منٛز یوٗتاہ دِل دوٚر، کٔمِس آسہِ ییٖژاہ بہادُری، دیٖنہٕ خٲطرٕ کُس دی ییٖتیٛاہ پنٕنۍ لۄکٕٹۍ لۄکٕٹۍ عیال تہٕ اولاد؟ ییٚلہِ دپان أسۍ وٲتۍ اوٚت، نہرِ فراتس اوسُکھ پہرٕ دیُتمُت، یہِ چھُ پوٚز، مگر امام عالی مقامس ٲس جرأت ییٖژاہ، اس نے پھر بھی نہرِ فرات سے پانی کی مشک کو لایا۔ مگر یِمو یزیدیو یا وُچھ، أمۍ أنۍ تریش، دوٚپُکھ، اگر یِمو تریش چیٚے، بس ہمارا مسئلے ختم ہو جائیں گے۔ أسۍ کیٛاہ کرو پتہٕ؟ أسۍ ہٮ۪کو نہٕ پوٗشِتھ۔ تیٖر آو۔ روایتن منٛز چھِ زٕ قٕسم، تِم بوٗزِو تُہۍ تہِ۔ اکھ چھِ أمِس آیہِ یتھ حلقہِ مُبارکس، امام عالی مقام سٕنٛدِس لۄکٹِس نیٚچوِس علی اصغرس۔ بیٛاکھ چھُ میانیو جوانو بُزرگو، أمِس اوس دہانۍ مُبارک یلہٕ تریشہِ باپتھ، سُہ آو اپٲری سۄ تیٖر، یہِ چھُ واپس یِوان، اپٲری گژھان چھُ حلقہِ مُبارکس منٛز پیوستہٕ۔ ناراض گٔژھِو نہٕ کینٛہہ، ؤنِو وۄنۍ ییٚمِس بچہٕ آسہِ اپٲری زِندٕ نیوٗن یورٕ، تریشہِ باپتھٕے یوت اوس مسلہٕ۔ مگر ییٚلہِ وۄنۍ أتی میانیو جوانو بُزرگو أمِس تیٖر پیٚیُن، تیٖر کُلُن نٮ۪بر، اتی تُلُن یہِ خوٗن، جواب میں بلند آواز کا منتظر رہوں گا۔ خوٗن تُلُن، یہِ لویُن آسمانس، ووٚنُن ربس، دوٚپُن، میرے اللہ، یہِ کٔرزِ یہِ خوٗن تہِ پننہِ دربار قبوٗل۔ اوے ووٚن کٔمۍ تام میانیو جوانو بُزرگو، تۄہہِ تہِ آسہِ بوٗزمُت، دپان، 18 وُہرِس مہرازس رۄخصت دیُتُن تس جان بازس، چھا کانٛہہ اماما امہِ آیے، چھا کانٛہہ اماما امہِ آیے؟ اہن حض، کِتھ پٲٹھۍ؟ دوٚپُن، پنُن گرٕ ییٚمہِ سورُے لُٹو، صلی اللہ۔ بڑِ پایہِ واس۔ اتہِ روٗز وۄنۍ کتھ یی، یُکنُے چھِوا سٲری؟ وۄنۍ ما روٗد کانٛہہ بچے؟ أمِس أکِس ووٚنُن، دوٚپنس، "ژٕ حض کٔرۍ زِ یِمن دۄن تھپھ۔" اہن حض، کیٛازِ؟ دوٚپُن، "ژےٚ چھے یِمن ہٕنٛز ذِمہٕ دٲری، یِم نیٖزٮ۪کھ مدینہ واپس۔" یہِ ووٚنُن امام زین ال۔ ؤنِو وۄنۍ، میانہِ کنہِ چھُ باخۄدا، تَمہِ ساتہٕ کیٛاہ آسہِ تٔمِس ماجہِ گوٚمُت، ییٚمہِ ساتہٕ یہِ تیٖر آسٮ۪کھ نٮ۪بر کوٚلمُت یا حلقہِ مُبارکہٕ منٛز، نتہٕ آسٮ۪کھ کوٚرمُت اَمہِ دہانہِ مُبارکہٕ منٛز۔ اہن حض، یُتُے یوت گوٚوا نانا، دپان امام عالی مقام 9 محرم ووت۔ کٔژ؟ مختصر چھُس بہٕ عرض کران وقتس وٕچھِتھ۔ 9 محرم ووت۔ اہن حض، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، اَمہِ دۄہ پوٚر مےٚ واز پننٮ۪ن تمامن۔ مےٚ دوٚپمکھ، یِمن چھِ بیٚیہِ لڑٲے مےٚ سۭتۍ، نیٖرِو، یِمو مون نہٕ کینٛہہ۔ اہن حض، وۄنۍ دوٚپُن، 9 محرم چھُ ہر کانٛہہ خیمس منٛز عبادت کران۔ تۄہہِ اگر زُوَس پٮ۪ٹھ بٔنِتھ یی، أسۍ چھا مسجد اژان؟ نہ، بڑِ پایہِ ؤنِو۔ اتنی لاشوں میں بھی انہوں نے نماز نہیں چھوڑی ہے۔ اور ییٚلہِ نماز شروع گٔے، اہن حض، وۄنۍ دوٚپُن، راتھ لٔج ادا گژھنہِ۔ اَمہِ پتہٕ چھُ فجر تہِ یِوان پرنہٕ۔ فجرس پٮ۪ٹھٕے گوٚو امام عالی مقام۔ دوٚپُن، بہٕ ہسا نیرٕ وۄنۍ پانے، تِکیٛازِ اَتہِ بچو۔ اکے، تُہۍ چھِو حض ییٚتہِ؟ تٔمِس یہِ بٮ۪مار حض۔ تٔمۍ سٕے خٲطرٕ۔ یہِ چھا یِہوٚے سَمجھ؟ اچھا، محمد شفیع زرگر چھُ پُلوامہِ پٮ۪ٹھ یور آمُت، یہِ ایکیوٗٹ برین ٹیوٗمر چھُ یِمن۔ نیو دہلی ہاسپٹلس منٛز چھِ، currently admitted at Apollo Hospital, New Delhi. He requires emergency surgery this week. ییٚتھۍ ہفتس منٛز چھِ أمِس ایمرجنسی سرجری، ہاں، with an estimated cost of Rs 25 lakh. 25 لچھ رۄپیہِ چھِ أمِس لگان۔ Patient is three daughter, patient has اوسا کینٛہہ لیکھُن کِنہٕ is ہتو؟ Three daughters and a son. أمِس چھِ ترٛےٚ کورِ، بیٚیہِ چھُس اکھ نیٚچُو۔ تہٕ بہٕ کرٕ گُزٲرِش، دپان، we humbly request your support through صدقہ، زکوٰۃ، نیاز، خیرات, etcetera, or any contribution. گُزٲرِش کرٕ بہٕ، دپان، یہِ ہسا چھُ اَسہِ بٮ۪مار پُلوامہِ پٮ۪ٹھ، برین ٹیوٗمر چھُ یِمن، اَمہِ خٲطرٕ چھُ جمع کرُن۔ تہٕ بہٕ کرٕ گُزٲرِش، بیٚیہِ کرہوس دُعا تہِ، اللہ تعالیٰ کٔرِن تِمن سارنٕے بٮ۪مارن شفا، یِم ییٚتہِ بٮ۪مار تِمن تہِ بخشن شفا۔ اچھا، یہِ کَمہِ خٲطرٕ چھُ؟ مسجد، تُہۍ چھِوا مسجد شریف؟ یِم چھِ مسجد شریف خٲطرٕ کران، اَمہِ پتہٕ یُس نفر وتھِ، سُہ وتھِ أمۍ سٕے بٮ۪مار سٕنٛدِ خٲطرٕ، تِمن تہِ کٔرۍزیو تُہۍ معاونت۔ اللہ تعالیٰ کرِ تۄہہِ تہِ آباد انشاءاللہ۔ یِم چھِ اَسہِ یِم کران مسجد خٲطرٕ، مگر تِمن دیٖزیو تُہۍ تھوڑا بھرپوٗر تعاوُن، تِکیازِ 25 لچھ رۄپیہِ چھنہٕ مخول کتھ کینٛہہ جمع کرٕنۍ۔ اور أمِس چھِ ترٛےٚ کورِ تہِ بِچٲرِس، بیٚیہِ چھُس نیٚچوٗ اکھ تہِ۔ یِم آے یپٲرۍ، بہٕ کرٕ گُزٲرِش تۄہہِ سارنٕے، 50، 100، 200، 300، 500، 1000، ییٚمِس یوٗتاہ طاقت آسہِ، سُہ کرِ یِمن انشاءاللہ۔ اکھ لڑکی چھِ اَسہِ، یہِ چھا مسجد شریفس دِوان؟ بالی؟ مسجد شریفس دِژمٕژ بالی معنی دوٗر، ہاں؟ مسجد شریفس یِم چھِ ونان دُعا۔ کمہِ خٲطرٕ دُعا؟ اور ایک لڑکی نے دعا مغفرت 100 روپے، ایک اور شخص نے دعا کے لیے بیٚیہِ 100 رۄپیہِ۔ دُعا کرٕ بہٕ سارنٕے خٲطرٕ، أمِس بچی تہِ، أمۍ چھُ کنُک دوٗر دیُتمُت مسجد شریفس۔ اللہ تعالیٰ کٔرِنۍ یِمن آباد۔ یِم آے حضرت، وۄنۍ تھٲیزیو یِمن تہِ قدر، یہِ چھُ پُلوامہِ پٮ۪ٹھ ووتمُت بِچور یور، أمِس تہِ آسہِ آش اُمید۔ اور صوت الاولیاء پر ہر کسی کو امیدیں ہی ہیں انشاءاللہ۔ عقیدٕ لحاظ تہِ اگر وٕچھِو تہٕ ییٚتھۍ پٮ۪ٹھٕے روٗز وۄنۍ لاسٹٕچ نظر، اَتہِ ہیوٚر چھَنہٕ وۄنۍ نظرٕے کُنہِ پٮ۪ٹھ۔ اگر بدل کُنہِ حساب تہِ وٕچھِو، عملہِ لحاظ تہِ، تہٕ سۄ تہِ چھِ اَتے۔ وۄنۍ اگر بدل کٲنٛسہِ بٮ۪مارس، پیشنٹس تہِ بِچٲرِس نظر، تہٕ سۄ تہِ چھَس اَتے۔ 100 رۄپیہِ، 50 رۄپیہِ، 200 رۄپیہِ، یُتُے تیُتُے طاقت تۄہہِ آسہِ، اللہ تعالیٰ کَرِوٕ تُہُنٛدۍ خانہٕ آباد انشاءاللہ۔ یِمن کٔرِو معاونت، رۄب تھاوِوٕ تۄہہِ تہِ سلامت سارنٕے۔ اور توٚتام پرس بہٕ بیٚیہِ تہِ، دپُس، 18 وُہرِس مہرازس رخصت دیُتُن تس جان بازس، چھا کانٛہہ اِماما اَمہِ آیہِ، ییٚمہِ پنُن گرٕ سورُے لُٹو۔ صلی اللہ۔ واہ واہ۔ بیٚیہِ رژھا۔ آلِ و اصحابِ۔ وۄنۍ روٗد اَتہِ کُنُے زوٚن امامِ عالی مقام امامِ۔ نہ، ییٚلہِ تُہۍ یِژٕے آواز چھِو، تیٚلہِ یہِ چھُ یِہَن تہِ وَنان، مےٚ باسان زاہد صٲبٕے۔ تہٕ تۄہہِ چھُو نہٕ باقیَن کھسان کِہیٖنۍ، ما چھُو کھسٲنی؟ وَنیٛومو نا، أمۍ سُنٛد ناو تہِ چھُ گۄنہَن کرناوٕنۍ، اَمہِ پَتہٕ ما ہٮ۪کہٕ بہٕ ؤنتھٕے؟ اہن حظ، اَتہِ روٗد وۄنۍ اَکَے امامِ عالی مقام امامِ رحمت اللہ رضی اللہ تعالیٰ عنہ۔ اہن حظ، وۄنۍ کیٛاہ گوٚو؟ دَپان امامِ عالی مقام، یُتھُے صُبحن فجر نماز پٔر تہٕ میں نے اپنے گھوڑے کو سجانا شروع کر دیا۔ مےٚ تُج پننِس مٲلِس حیدرِ کرار سٕنٛز تلوار، یُکنُے چھوا؟ اہن حظ، وۄنۍ کیٛاہ کوٚرُتھ؟ دوٚپُن، یہِ گُر ہٮ۪تھ درٛاو وۄنۍ امامِ عالی مقام۔ میٛانیو بُزرگو، میٛانیو جوانو، اتھ میدانِ کارزارس کُن۔ دوٚپُن، مگر یا مےٚ أمِس گُرِس زیٖر دِژ پکنہٕ خٲطرٕ۔ اہن حظ، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، واریاہ کال گوٚو، مگر یہ گھوڑا چلنے کا نام نہیں لیتا ہے۔ بہٕ تھاوٕ ہا گۄڈَے ؤنِتھ، ؤنِو، کورِ کۭژاہ چھِ مٲلِس سۭتۍ اٹیچمنٹ آسان؟ تُہۍ چھِو حظ ییٚتۍ؟ باپ مرد ہو کر زیادہ پیار بیٹے سے نہیں کرتا ہے، یوٗت أمِس لو پیار چھُ آسان پننہِ۔ فیکٹ چھُ یہِ، یہِ اگر ؤنِوس وۄنۍ سپرچول نہٕ کینٛہہ، اتنا بولو، یہ یونیورسل ٹروتھ ہے۔ تِکیازِ اتھ منٛز چھُ تۄہہِ ییٖژہن بوزُن کائنات کِس نبی پاک علیہ السلام سُنٛد حدیث۔ تِمو فرمو، انا ابو البنات، بہٕ چھُس کورٮ۪ن ہُنٛد مول۔ یِم ٲسۍزیوکھ رچان، یِمن ٲسۍزیو واتان۔ اوے ونان امام عالی مقام، دپان، یُتھُے مےٚ گُرِس زیٖر دِژ، مگر یہ گھوڑا چلنے کا نام نہیں لیتا ہے۔ مےٚ ترٛٲو بۄن پہمتھ نظر، ییٚمِس کیٛاہ دلیل گٔے؟ اما میٲنۍ کوٗر کوٗر 9 پٮ۪ٹھ 13 ؤرِش۔ علماء لیکھان، یہِ آمٕژ أمۍ کرمٕژ دۄنوَے گُرِس بُتھِ زنٛگہٕ زٕ بنٛد، تِم رٔچمٕژ پننٮ۪ن یِمن دۄنوٕنی بازوے مبارکن منٛز۔ امام عالی مقام ونان، بہادری تہِ گٔے کتھا، لیکن یہاں مجھے اپنے آنکھوں سے آنسو کو چھلکنا پڑا۔ یا مےٚ تہِ ودُن لوگ، مےٚ دوٚپمس، کوٗری، ژےٚ کیٛازِ گٔیکھ کمزور؟ آپ ایسا کیوں کر رہی ہو؟ دوٚپُن، أمۍ ییٚلہِ نہٕ مونمُے یَلہٕ ترٛاوُن۔ دوستو، بزرگو، امام عالی مقام ووٚتھ گُرِ پٮ۪ٹھ بۄن۔ دوٚپُن، بیٹا، کیٛاہ دلیٖل؟ یہِ آیہِ اورٕ، أمۍ ترٛایہِ گُرِس زنٛگہٕ یَلہٕ تہٕ روٚٹُن مول نالہٕ مَتہِ۔ اَتی ووٚننَس، بابا، یُس یُس تہِ وُنیُک تام اَتھ مٲدانَس منٛز گوٚو نا، وہ وہاں سے واپس نہیں آیا۔ یُس یُس تہِ یورٕ گوٚو، وہ واپس نہ آیا۔ اہن حظ وۄنۍ۔ دوٚپُن، میں یتیم نہیں ہونا چاہتی ہوں میرے بابا۔ اَسہِ کُس نی مدینہ، اَسہِ کُس واتنایہِ روضہ اطہر، اَسہِ کُس واتنایہِ پنُن گرٕ؟ یہاں آپ کی کتنی شہزادیاں ایسی ہیں، یِمن شہزادین چٲنۍ ضروٗرت چھِ، اے میانی باب۔ یُتُے اوس ونُن، امام عالی مقام ونان، یہ تو بیٹی کا پیار تھا۔ اوے اگر تۄہہِ آز تہِ کانٛہہ مول وٕچھُن کورِ خاندر کران، ؤنِو، خاندر چھا خوشی کِنہٕ غم؟ اتھ خوشی منٛز تہِ چھُ مٲلِس ییٖتۍ ییٖتۍ بٔڑۍ اوش پھیرِ وسان۔ أمِس چھُ کلہٕ دود آسان کوٚرمُت، یہِ چھُنہٕ کلہٕ اندر اژان۔ أمِس ونان، کیٛاہ گوٚوُے؟ دوٚپُن، بس، أمِس کورِ ہُنٛد چھُم پھیران۔ مگر ییٚمِس کوٗر آسہِ نالہٕ متہِ رٔٹِتھ، امہِ موٗجوٗب کہ آپ کو شہید ہونا ہے، أمِس مٲلِس جرأتس سلام واللہ۔ اوے کر بہٕ گُزٲرِش، کٔمۍ تام ووٚن، مےٚ باسان تۄہہِ تہِ، دوٚپُن، آسمانن تہِ گٔے چاکھ ٲخر ییٚلہِ ژٕ تنہا درٛاکھ۔ مبارک شوٗبی اتھ جرأتس، ییٚمہِ کائناتس پھٮ۪کُن تھوو۔ صلی۔ واہ واہ۔ بیٚیہِ رژھا بڑِ پہن۔ لمحمد وأصحابه۔ یُتُے نہٕ میانیو جوانو، ییٚلہِ أمۍ دِلاسہٕ دیُت، أمۍ کٔر یہِ کوٗر وۄنۍ پننہِ پۄپھِ حوالہٕ۔ اَتی ییٚلہِ کوٗر پھِرُن واپس، أمِس زینب رضی اللہ عنہَس ووٚنُن، دوٚپُن، میٲنۍ بیٚنی، اگر میں واپس آیا، تیٚلہِ چھُس ذمہٕ دار بہٕ واپس پکناونس۔ اگر میں کربلا کے میدان سے زندہ واپس نہ آیا، تیٚلہِ چھے ذمہٕ دٲری ان سبوں کو مدینہ واپس پہنچا دینا۔ دپان امام عالی مقام، وۄنۍ گوٚو شروع میانہِ لڑنُک ٹائم، میانیو جوانو۔ خبر کۭتیاہ ٲسۍ یزیدی افواج، فوج، یِم مےٚ قتل کٔرۍ تہٕ بوٲصِل جہنم واتنٲے۔ اہن حظ، تیٚلہِ کیٛاہ گوٚو؟ دوٚپُن، مگر یُتھُے یِمو پانہٕ ؤنۍ مشورٕ کوٚر، یہِ نا پیٚیہِ نہٕ اَکہِ اَکہِ، اگر لچھ نفر تہِ أنِو نا، خبر کۭتیاہ بہادُر تہِ أنِو نا، اس میں تو میرے حیدر کرار کا علی کا خون دوڑ رہا ہے۔ اوے موٗجوٗب چھُ ضروٗرت أمِس کٔرِو یکدم یکبارگی حملہٕ۔ یِم آیہِ سٲری أنٛدۍ أنٛدۍ میانیو جوانو۔ او، اگر تُہۍ روایت پٔرِو، تاریخ پٔرِو، 72 تیٖر چھِ بدنہِ مُبارکس یِوان۔ اگر ییٚتہِ اکھ یی، پتہٕ وٕچھ کٔژ دگ چھِ لۄکٕٹۍ کٔنٛڈِ سۭتۍ کران۔ ییٚمِس جسمس آسن 72 تیٖر آمٕتۍ، اس کی کیا حالت ہوئی ہوگی؟ وۄنۍ اگر تُہۍ تہِ بوٗزِو میون امام عالی مقام ونان، دوٚپُن، یِمے 72 تیٖر کھٮ۪تھ ییٚلہِ بہٕ گُرِ پٮ۪ٹھ ؤسۍ پیوس نا۔ أتھۍ ووٚن سرفراز صٲبن، دوٚپُن، کربلس منٛز یہِ کیٛاہ گوٚو حسین بر زمین پیوٚو، زمینو تہِ تمہِ ساتہٕ تراس کھیوٚو، ووٚد کوٗت آسمانو۔ صلی۔ وآل بيت۔ امام عالی مقام چھُ میانیو جوانو ؤسۍ پیوان۔ علماء فرماوان، روایت وٲلۍ ونان، دپان امام عالی مقامس روٗد نہٕ وۄنۍ سُہ تاب لڑنُک وۄنۍ واپس کینٛہہ۔ اہن حظ، أمۍ کیٛاہ کوٚر؟ دوٚپُن، بس اتنی مہلت مانگی، یتھ منٛز بہٕ ربِ کعبہ سجدٕ ہٮ۪کہٕ مکمل کٔرِتھ۔ یام یِمو پنُن سرِ مبارک ترٛوو نا، اتنا جوانو مجھے کہنے دو، اتنی حالت ابتر ہونے کے بعد بھی امام عالی مقام نے سجدہ کرنا نہ چھوڑا۔ یام یِمو سجدٕ ترٛوو، وۄنۍ ہیٚیا یہِ سجدٕ پٮ۪ٹھ سرِ مبارک تھوٚد تُلُن، بس تیٚلہِ کتہِ روزِ ہا کانٛہہ زِندٕ؟ شُمرِ لعینن کوٚر یِمن سۭتۍ مشور، دوٚپُن، اگر مےٚ ؤنِو، میں اس کی گردن اسی سجدے میں کاٹ دیتا ہوں۔ دپان شُمر واریاہ کال گوٚو، کۭتیاہ سبحان ربی الاعلیٰ آسن گٔمٕتۍ، اس نے اپنے سر مبارک کو نہ اٹھایا۔ اما امامن کیٛازِ کوٚر یوٗت زیوٗٹھ؟ دوٚپُن، میرے آقا، آپ نے بھی لمبا کیا تھا۔ نہ، نہ، لولہٕ ؤنِو محبتن سٲری۔ مگر اس میں 50 بار پڑھنا پڑا، 100 بار سبحان ربی الاعلیٰ پڑھنا پڑا۔ مگر میرے بابا، وٕنکیٚنٕے تھاو یہِ کتھ، اہن حظ کۄس؟ دوٚپُن، تتہِ پیوٚو 100 لٹہِ پرُن، لیکن میرا یہ سجدہ آج تک نہیں، بلکہ قیامت کی صبح تک سجدہ ہی مانا جائے گا۔ مسجد دِوان 500 رۄپیہِ دعایہِ مغفرت، جوان اکھ، اللہ تعالیٰ کٔرِن یِہنٛدِس مٲلِس مغفرت۔ مےٚ روٗدۍ 2 منٹ، یِم کرٕ بہٕ دعا وعا سٲری، پتہٕ گۄڈٕ بوٗزِو تُہۍ۔ امام عالی مقام سُنٛد میانیو جوانو وۄتھان سرِ مبارک وۄنۍ تھوٚد، یام نبی کریم علیہ السلامن ہٕنٛدِس امام عالی مقامس سرِ مبارک چھُ الگ گژھان۔ یورٕ ونان واپس زینب رضی اللہ عنہا، دوٚپُن، مےٚ توٚگ پانہٕ پننیو کنو بوزُن۔ اگر بوٗزمٕژ آسِوٕ روایت، بہٕ چھُس پننٮ۪ن روایتن ذمہٕ دار، یِم بہٕ بیان کرٕ۔ بہٕ ونو اتھ پٮ۪ٹھ، بوزو بہٕ جواب پٮ۪ٹھ، شاید آخری ہوگی۔ دوٚپُن، یام سرِ مبارک الگ گوٚو نا، میں نے اللہ اکبر کی کئی صدائیں اپنی کانوں سے سن لی۔ اوے ووٚنُکھ، دپان اتہِ تُلُکھ سرِ مبارکس نیزس پٮ۪ٹھ، یام یہِ کھڑا کرنہٕ آو نا۔ اہن حظ، اتہِ کیٛاہ گوٚو؟ دوٚپُن، یِمو کیٛاہ سا کوٚر، خیمہٕ زٲلِکھ، تمام چیٖز کٔرِکھ۔ بہٕ ونہٕ نہٕ سٲرٕے ہن کینٛہہ، اکے منٹ چھُ۔ یہِ سورُے خیمہٕ یِم زالنہٕ پتہٕ، حضرت وۄنۍ کوٚت گٔے؟ دوٚپُن، أسۍ کیٛاہ سا پکنٲیِکھ، اسہِ گنٛڈِ یِمو رزٕ، اسہِ گنٛڈِ یِمو ششتٕرو، یِم ہسا ہانکلہٕ۔ اہن حظ، پتہٕ دوٚپُن، حضرت سکینہس تہِ گنٛڈُکھ یتھ حلقہِ مبارکس۔ تۄہہِ آسہِ سۄ کتھ یاد، اتھ پٮ۪ٹھ کٔمِس رُکہِ اوٚش؟ ییٚلہِ تُہۍ امیُک معاملہٕ بوٗزِو، پتہٕ وٕچھِو امام عالی مقام سٕنٛدِس اتھ عیالس سۭتۍ کیٛاہ آو کرنہٕ۔ حضرت رسول کائنات علیہ السلامن ہٕنٛدِس امام عالی مقام سٕنٛدِس اتھ سرِ پاکس ییٚلہِ پکناوان چھِ، یِمو واتنوو یہِ دِمشق کِس بازرس منٛز۔ اگر 1 منٹ لیٹ گژھِ، اتھ دِزیو مےٚ معٲفی، تِکیازِ مجلس چھِ یہِ برابر شام تام۔ اتہِ چھُ نبی کریم علیہ الصلوۃ والسلامن ہٕنٛدِس امام عالی مقامس سرِ مبارک آسان ہیوٚر۔ اعلان گوٚو جوانو، اسہِ ہسا ٲسۍ دشمن آمٕتۍ، تِمے دشمن نی اسہِ قتل کٔرِتھ۔ یہِ چھُ یزیدی فوجن گۄڈے پھٔہلٲومٕژ افواہ، دپان تمام کھٔتۍ أڑۍ چھتن، أڑۍ مکانن، أڑۍ بالن، اور یِم چھِ وٕچھان کپٲرۍ یِن یِم باغی دشمن، یِمن وٕچھو أسۍ تماش۔ مگر یُتھُے یِم دِمشق کِس بازرس منٛز وٲتۍ، اتہِ ٲس خاتوٗنا اکھ، أمِس ٲس فضہ ونان رضی اللہ تعالیٰ عنہا۔ دپان، مےٚ ییٚلہِ نظر پیٚیہِ کۭتۍ چھِ، یِمن آسہٕ نرِ بنٛد، یِمن آسہٕ زنٛگہٕ بنٛد۔ ژےٚ کیٛاہ حظ کوٚرُتھ؟ دوٚپُن، بہٕ ؤژھٕس بۄن، مےٚ ووٚن پننٮ۪ن یِمن کنیٖزن، مےٚ دوٚپمکھ، جلدی جلدی نِیِو، اتہِ چھُنہٕ یِمن خاتوٗنن پوٗژٕ کلس پٮ۪ٹھ کینٛہہ، یِمن تھٲیِو ڈُپٹہٕ پتھ۔ اہن حظ، یِمن خاتوٗنن چھُنہٕ کھٮ۪ن چٮ۪نُک انتظام، یِم چھِ مےٚ باسان فاقے، یِم چھِنہٕ کھڑا دران کینٛہہ، یِمن نِیِو وٕنکیٚنس۔ دوٚپُن، ییٚلہِ مےٚ یہِ سوٗز، اہن حظ، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، اتہِ کیٛاہ سا گوٚو مےٚ، بیٛاکھ کنیٖز کھٔژ واپس، تٔمۍ دوٚپنم، یہِ أسۍ چھِ آلِ رسول، أسۍ چھِنہٕ کٲنٛسہِ ہُنٛد کھٮ۪وان ہنٛگ تہٕ منٛگے کینٛہہ، أسۍ تھاوو کٲنٛسہِ ہُنٛد قرض۔ اہن حظ، تیٚلہِ دوٚپُن، گۄڈٕ ؤنِو تٔمِس خاتوٗن، ژٕ یہِ یور، ژٕ کیٛازِ چھکھ اَسہِ معاونت کران؟ اَسہِ نے کربلا پٮ۪ٹھ وٕنیُک تام کٲنٛسہِ کوٚر۔ یہِ کۄس خاتوٗن یۄس کربلہٕ کۭتٮ۪ن چھِ خدمت کرنہِ آمٕژ؟ یہِ ونان یہِ فضہ رضی اللہ عنہا، ییٚلہِ بہٕ بۄن ؤژھٕس، زینب رضی اللہ عنہا سۭتۍ گوٚو ملاقات۔ مےٚ ووٚنمَس، وَن سا گوٚبرا، خٲرٕے چھا؟ ژےٚ کیٛازِ کوٚرُتھ کھٮ۪ن چٮ۪نَس اِنکار؟ پَتہٕ کیٛاہ آسہِ معاملہٕ، کیٛاہ نہٕ آسہِ؟ تُہۍ کٔرِو گۄڈٕ کھٮ۪ن چٮ۪ن تناوُل، بیٚیہِ کٔرِو یِمَن کَلَن پٮ۪ٹھ ترٛٲیِو یِم دَجہِ ژادرِ۔ اتنا میرا کہنا تھا، سۄ ؤژھ تورٕ واپس۔ دوٚپُن، موجی، بہٕ حظ کھٮ۪مہٕ ہا، مگر یہِ ہمدردی کَتھ پٮ۪ٹھ آیہِ اَسہِ سۭتۍ کرنہٕ؟ اورٕ ؤژھ واپس، دوٚپنَس، گوٚبرا، بہٕ تہِ ٲسٕس مدیٖنَس منٛز روزان۔ مدیٖنَس منٛز۔ اہن حظ، کَتہِ؟ دوٚپُن، بہٕ ٲسٕس فاطمہ الزہرا آسہٕ کنیز نوکرٲنۍ۔ یُتھُے أمۍ بوٗز فاطمہ سُنٛد ناو، وۄنۍ کیٛاہ کرِ حضرت زینب؟ أمِس چھُ گۄڈٕ بوزُن تہِ، نتہٕ ونہِ حض گۄڈے موجی مسلہٕ حض چھُ یِتھ پٲٹھۍ۔ دوٚپنس، ادٕ وۄنۍ؟ دوٚپُن، تٔمۍ ییٚلہِ انتقال کوٚر، اکٕے وصیت چھَنہٕ مےٚ کٔرمٕژ پننہِ زندگی منٛز۔ دوٚپُن، اگر کُنہِ جایہِ قۭدۍ وٕچھِ ہا، قۭدۍ، تِمن ٲسۍ خدمت کران۔ دوٚپُن، آز آیہِ مےٚ یہِ مُجرا، یہِ قۭدٮ۪ن ہٕنٛز گۄڈنِکہِ لٹہِ تتھ وصیتس پٮ۪ٹھ عمل۔ اگر تۄہہِ میون خوٗن تہِ لگِوٕ، بہٕ کرہو سُہ تہِ پیشکش۔ دپان، یہِ ؤژھ واپس، دوٚپنس، موجی، ٹھیٖک ہے، مےٚ ہے بوٗز، وۄنۍ کیٛاہ گژھی ژےٚ اتھ بدلہٕ؟ دوٚپنس، گوٚبرا، مےٚ چھُے حدیث بوٗزمُت۔ دوٚپنس، وَن کیٛاہ؟ دوٚپُن، حضوٗرو فرموو، ترٛٮ۪ن دۄہن چھُنہٕ اللہ تعالیٰ رد کران کینٛہہ۔ حضرت، کتھ کتھ؟ دوٚپنس، اکھ گوٚو یتیٖم سُنٛد دُعا، بیٚیہِ گوٚو مٲلِس ماجہِ ہُنٛد عیالس دُعا۔ اہن حض، ترٛیٚیِم، دوٚپُن، بیٚیہِ گوٚو مظلوٗم سُنٛد، ییٚمِس ظُلم آسہِ ہا کوٚرمُت۔ مےٚ باسیو، تۄہہِ چھُو یہِ ظُلم کوٚرمُت، تُہۍ چھِو قۭدۍ، اوے موٗجوٗب کڑ تہٕ اتھٕ نٮ۪بر۔ دوٚپنس، موجی، دُعا کیٛاہ کرے؟ دوٚپُن، ییٚلہِ بہٕ مدیٖنس منٛز درٛایس، تتہِ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ ترٛےٚ بچہِ تٔمِس فاطمہس۔ اکھ اوس امام حسن، بیٚیہِ اوس امام حسین، بیٚیہِ ٲسٕس لۄکٕٹ کوٗر حضرت زینب رضی اللہ عنہا۔ اہن حض موجی، وۄنۍ کیٛاہ چھُ مےٚ کرُن؟ یوٗتاہ دِل دوٚر کٔرِتھ بوٗزِتھ تہِ۔ دوٚپنس، کوٗری، اتھ کر تہٕ نٮ۪بر۔ مےٚ بوٗزمُت مظلوٗمن ہُنٛد دُعا چھُ قبوٗل گژھان۔ اکہِ لٹہِ کرٕ ہا بہٕ تِمن ہُنٛد دیٖدار، تیوٗت چھُ مےٚ پھیران۔ بہٕ چھَس دپان، کر نی مےٚ خۄدا مدیٖنہ، بہٕ رٹہٕ ہاکھ تِم نالہٕ مٔتۍ تِم بچہِ۔ مگر گوٚبرا، مےٚ ہا بوٗز پتہٕ، دوٚپُکھ، امام حسنس چھُکھ دیُتمُت زہر، سُہ چھُ آمُت شہیٖد کرنہٕ۔ وۄنۍ چھُم تمنا، کر وٕچھن امام حسین تہٕ بیٚیہِ کر وٕچھن حضرت زینب رضی اللہ عنہا۔ ہتے موجی، کیازِ؟ دوٚپُن، تِمو چھَسکھ بہٕ پننہِ کھۄنہِ کھۄنہِ رچھان، اوے چھَس ونان تِم کر وٕچھکھ۔ دپان، زینب اتنا رہا تھا مجھ سے، وۄنۍ گوٚو نہٕ برداشت کینٛہہ۔ ییٚلہِ میانہِ امہِ مُبارک چشمانہِ پاکو منٛز اوٚش گوٚو جٲری، أمۍ ماجہِ ووٚن، دوٚپنس، گوٚبرا، ژٕ کیازِ چھکھ ودان؟ اگر ژےٚ مےٚ ووٚنُے دُعا کرُن، ژٕ کیازِ ودان؟ دوٚپنس، موجی، دُعا کرنہٕ برونٛٹھٕے کوٚر اللہ تعالیٰ ہن چون دُعا قبوٗل۔ اہن حض، کُس دُعا؟ دوٚپنس، ژےٚ اوسُے حسین وٕچھُن، وہ میرا بھائی نیزے پر ہے، یہ امام حسین ہی ہے۔ اہن حض، پتہٕ دوٚپُن، وۄنۍ ٲسٕے سۄ زینب وٕچھِنۍ، وہ میں ہی ہوں جس سے آپ بات کر رہی ہو۔ دپان، یہِ موج ؤژھ، أمۍ رٔٹ یہِ کوٗر نالہٕ مٔتھۍ، اتہِ گوس نہٕ برداشت، یہِ لارے ابن زیادس، أمِس دیُتُن دکہٕ، دکہٕ دِتھ ووٚننس، نابکارا، ژٕ چھُکھا تِمن دُشمن ونان تہٕ تِمن باغی اسلام ونان؟ یِہنٛدِ گرِ دیٖن وٕچھمُت، یتھ نیزس پٮ۪ٹھ وٕنکٮ۪ن ژےٚ سرِ مُبارک چھُے۔ میں نے اپنی آنکھوں سے رسول اللہ کو اس کو بوسہ کرتے ہوئے دیکھا ہے۔ اتنا کہنا تھا۔ اتنا کہنا تھا، أمِس ییٚلہِ دَکہٕ لوٚگ، دَپان، أمۍ ماجہِ تُل، أمۍ ابنِ زیادَن تُل، أمۍ دیُت أمِس تہِ دَکہٕ۔ وۄنۍ بوٗزِو اَتے، دَپان، زینب رضی اللہ عنہا، یُتھُے أمِس ماجہِ دَکہٕ لوٚگ، یہِ ٲس نہٕ نہ دِمشقٕچ، نہ ٲس یہِ مدیٖنٕچ، یہِ ٲس حبشٕچ خاتوٗن۔ اَتھ یزیدی فوجَس منٛز ٲسۍ حبشٕکۍ جوان واریاہ، یِم یزید سٕنٛدۍ کَنۍ ٲسۍ امام حسینَس سۭتۍ لڑنہِ آمٕتۍ۔ یِم درٛاے سٲری الگ۔ الگ خٲطرٕ ووٚنُکھ أمِس سارنٕے فوجَس، دوٚپیَس، ابنِ زیاد، سانہِ ماجہِ دَکہٕ دیُن چھُنہٕ، أسۍ مانہوے نہٕ چٲنِس فوجس سۭتۍ روزُن۔ اتنا سننا تھا۔ دپان، بٔڑۍ بٔڑۍ اوٚش قطرٕ گٔے نٲزِل زینبس۔ اتی پھِر مدینۃ المنورس، یہِ چھو ٲخٕر کتھ۔ اتی ووٚنُن پننِس نانا جانس کُن، حضرت، چانٮ۪ن ییٖژن کورٮ۪ن آو یوٗت تکلیف واتناونہٕ، ایک جوان بھی ہمارے لیے کھڑا نہیں ہوا۔ اسی لیے آج کے جوان کو چاہیے کہ اپنی آنکھوں کو اس کو پاک و صاف رکھنا ہے۔ آج کے جوان کو چاہیے کہ اس کا دل صاف ہونا چاہیے۔ أزکِس جوانس پزِ حسینی کردار امہِ موٗجوٗب انُن، تِکیازِ گِلہٕ تہٕ شِکوٕ چھُ کوٚرمُت جوانن پٮ۪ٹھ حضرت زینب رضی اللہ عنہا۔ دوٚپُن، اکھ جوان ووٚتھ نہٕ سانہِ کنہِ، اور یہ تو بوڑھی ماں ہے یا رسول اللہ، اس کے لیے حبشہ کے اتنے جوان الگ ہو گئے۔ وٕچھ حض، یہِ چھُ پننِس مٲلۍ پٔتھرن پانہٕ ؤنۍ کنیکشن۔ اتے آیس آواز، مےٚ ووٚنوٕ، یہِ آسِوٕ ٲخٕر کتھ۔ آواز آیہِ اتے، دوٚپُن، زینب، گابر ما، ان کی عزت تو یہاں ہے، مگر جواب بوزے بہٕ بڑِ، آپ کی عزت دنیا میں بھی ہے اور آخرت میں بھی ہے۔ اوے ونو ژٕ تہِ دپُس افسوس بازار کوفسٕے، سرناز شوٗبیا پٮ۪ٹھٕ نیزسٕے، یتھ بوس کران اوس مصطفیٰ جانان چھِم در کربلا۔ صلی اللہ۔ آل محمد وسلم۔ یا اللہ، یہِ سٲرٕے مجلس کرُن آباد۔ خدایا، یِم دوٗرِ نزدیٖک پٮ۪ٹھ یور آے، از کرتکھ اصلُک ہدایت۔ یا اللہ، اگر یتھ منٛز کاربٲرۍ تجارت وٲلۍ، تِمن کرتہٕ کاربارس بٔڑ برکت۔ یہِ سٲرٕے مجلس کرُن آباد۔ یتھ مجلس انتہٕ وٕنکیٚنٕے شوٗب۔ خدایا، پنُن رضا کرُکھ نصیب۔ یِم یتھ مجلس منٛز یِم تہِ وٕنکیٚن تشریف فرما، یا اللہ، یِمن کرتہٕ سارنٕے ییٚمہِ مجلس ہٕنٛدِس رحمتس، برکتس، فضیلتس کرتکھ امیدوار۔ تہٕ یِمو یہِ مجلس سجاونس منٛز، منعقد کرنس منٛز، یِم چھِ لۄکٹی لۄکٹی یوت جوان بِچٲرۍ، یِمو زن پننیو چندو منٛز پونٛسہٕ، باقٕے چیٖز خرچات کٔرمٕتۍ چھِ، أسۍ ہٮ۪کوکھ نہٕ کِہیٖنۍ دِتھ۔